सवाल बिल्कुल सीधा सा है कि ऐसे क्या शो करन अकिस जमानस मज कशीर अंदर अख बादशाह खास। नाजरीन खैर मकदम है आपका KTV उर्दू के स्टूडियोज में। और इस वक्त नाजरीन आपको बताते हैं कि दिन के हवाले से खबरें तो बहुत आई और खबरें कई ऐसी भी गश्त कर रही थी जो बहुत ज्यादा कंफ्यूज भी कर रही थी। आज के दौर में चाहे अभी खबर छोटी हो या बड़ी हो, किसी न किसी के घर तक तो पहुंच ही जाती है। बैरिकैफ हमने सोचा क्यों ना आज बात की जाए कुछ ऐसी जो एक कहानी पर भी मुश्तमिल हो और साथ साथ आप पर इस चीज का जरूर असर डाले कि आखिर हम लोगों को करना क्या है। सवाल बिल्कुल सीधा सा है कि ऐसे क्या शो करूं, कि ऐसे कोकुन गसुन करूं क्या शो। चूंकि जब 35 से 370 को यहां से हटा दिया गया, उसके बाद हमारे पास एक ही ऑप्शन बचता था, वो ये था कि सुप्रीम कोर्ट के अंदर जो ये केस है, इस केस के हवाले से नाकदीन का भी और कानूनी माहिरीन का भी ये मानना है कि इस केस को तभी जाकर के हम आगे किसी दिशा में देख सकते हैं जब इसमें सुप्रीम कोर्ट अपना कोई फैसला देता है, यानी कि वो इसे किसी तरीके से जम्मू कश्मीर के लोगों के हक में देता है, इसे फिलहाल डेफर करता रहेगा, आगे ले जाता रहेगा, या फिर सिरे से ही टालता रहेगा। क्योंकि आपने खुद देखा होगा कई लीडरान से जब बात होती है तो वो जो 35 से 370 के हवाले से बात होती है तो तुम अक्सर वनान कि यह सुनो अस्तान किन अगर अस्तान के हो सोस यह कि इस गसो सुप्रीम कोर्ट अस्तान इस करो जम्मू कश्मीर रिप्रेजेंट के एस निशूसी स्पेशल स्टेटस ओस पन झंड ओस या पन आइन ओस या बाकी चीज यमन कित कन हेको रच करित। चूंकि अगर इंडियन पार्लियामेंटस कुन वुचा पार्लियामेंटस अंदर 5 मेंबर पार्लियामेंट कुन जाए बीट तमो न्यू अत पे फैसले तम पत न्यू तमो यह 1,01 दोहस अंदर अंदर मुकम्मल तौर खारिज कर, यानी कि अमुक नाबो निशान थोक न कुन। वो वनो तुम कि यह कित कन सा हे तोतान वतित। आम इंसान य प्रोग्राम वुचान तमिस शायद बिचारस यह कत समझस मज कि सोन यन बुनियादी आइन असली ओस यत आइन साज असेंबली वनान तथ यथ कॉन्स्टिट्यूशनल असेंबली वनान सो असेंबली मकलान 1956 मज तन वजूद रोजान पत कि सन यह स्टेटिक असेंबली बनान यह कानून साज असेंबली। आइन साज असेंबली तो कानून साज असेंबली मज तीसा ज्यादा फर्क आसान कि यथ यह वनो कि जमीन तो आसमान फर्क। इतकन समझाओ तो है कि आइन साज असेंबली है कि आइन बनत आइन यम सातन हिंदुस्तान ते बनाव कशीर हुन ते बनाव तम सातन ओस हिंदुस्तान कानून ते लेखने हिंदुस्तान आइन ते लेखने तम सातन आव जम्मू कश्मीर अंदर यतुक आइन ते लेखने आइनी हैसियत ते आय दिन तम पत यम सातन 1956 पत यह सोरे के बिल्कुल ठप गो आइन साज असेंबली गई खत्म। तम पत हे अत युस तम सात कानून बनाव तथ मज तरमीम करन आसान कत कहें। वुस 307 या 35 ये रात तो राम माधव सुन इंटरव्यू हो तमो वोन कि यह अंदर अंदर तूता खोखर आमुद करने 7 वरियन अंदर कि यह पे है पन्ने दबकुन ते सातन, यानी कि अत ज्यादा जीर करने जरूरत कहें। वन यम सातन अमन निश फुल मेजॉरिटी आय उमो सुन 503 तो 307 टोटल खत्म कर। चूंकि वनकस प्रोग्राम वनकस तुम करान बहुत अत पे तबसर वेसान कर कहें, अलबत्ता आइन साज तो कानून साज असेंबली में वन अक्सर आम इंसानस पता आसान कहें कि आइन साज क्योंकि साने वंस मज आइन साज इसलिए पई आइन साज असेंबली क्या गए। बैरिकैफ वन तो दपन मकसद वनकस यह कि अस कोकुन गसुन अस वनकस ज वत यह कि अस प्यार सुप्रीम कोर्ट किस फैसलस कि सुप्रीम कोर्ट कोकुन नी अगर यह मतलब जम्मू कश्मीर किस हकस मज यह फैसले दिवान अमुक मतलब कि पगह यम सातन अत मुतलिक कह पन आरा त्रावान सुप्रीम कोर्टस ब्रोह अगर पन मजबूत पन राय त्रावान यिथ कन तुम वो कि सिविल सोसाइटी हंद तरफ केस चलान नेशनल कॉन्फ्रेंस केस करान अत मज बार एसोसिएशन यम लूक तमो पन अलग केस कोर्मुत युस ये कुल जमाती मीटिंग गए 4 अगस्त फारूक अब्दुल्ला मकानस पे तम सात तथ मज कह पार्टी यमो वोन कि 5 तो 307 गोस खत्म गसन कहें, मगर कह पार्टी तम यम तथ मज केस लड़नस मज शामिल गई कहें। हमो पार्टियन हूं नाव कि केम पार्टी लोड़ केस या कुस पार्टी लड़ान केस। वन तो मकसद ये कि यम सात अत मुतलिक कह फैसले गि सो यह पूरे दुनिया ब्रोह किन। अगर यह एक्सपेक्ट करो कि 545 मेंबर पार्लियामेंट वथन पत तुलन 5 तो 307 सो अनंतराय मज वापस सह मुमकिन वनकस कहें। वनो क्या क्योंकि अत मज सारे खुद बोड़ मसले कि
इंडिया अंदर इलेक्शन गसान या भारतीय जनता पार्टी येतन कह इलेक्शन लड़ या कुन जाय मुल्कस मज लड़ सह लड़ान अंद पकी गो अत मज बोड़ मसला बनान पाने मसलात बनावान पत अथ पे सियासत करान यह कत आम मुल्क कन लुकन अंदर त्रावने कि अगर हसा 5,370 अंदर रोज तुम नसा हेक्यू तत जमीन हेत कहें तुम नसा हेक्यू तौर गसित कहें तत यम मुश्किलात हसा तुंद खतर खड़ा गसान यम हसा गई 5,370 की वजह से बो यम कत पन्ने तरफो वन कहें बो वन यम कत वनकस तमन लुकन अथ वनावान यम 5,370 दिफा करने खतर सुप्रीम कोर्टस मज केस लड़ान चूंकि मे वो प्रोग्राम के आगाज से मज कि आज कर कुन खबर पे कत कहें बहुत खबर वन वनकस कहें बहुत थोड़ा बहुत अमुक मुफसिल यह समझाने कोशिश करान कि अक्सर सन बच या माज कोर गरन अंदर चाहे सोशल मीडिया पर प्रोग्राम वुचान या 15 नफरस पे सोन वनकस KTV उर्दू केबल पे अवेलेबल तो तकरीबन 7 डिस्ट्रिक्टन मज यह सोन प्रोग्राम वुचान बहुत तमन बिल्कुल मदर टंग इस्तेमाल कर समझाने कोशिश करान कि 5,370 इफादियत तम सात ज्यादा असल यम सात यह शिवंजास मज शिवंजास मज यम सात पत शेख मोहम्मद अब्दुल्ला ते गिरफ्तार गो ये सालमियत ते गई खत्म तम पत आव बख्शी ते सादिक ते मीर कासिम ते अगर यम सारी गंजरावुक असल हकीकत यह कि कैसे पता कि बख्शन कोता नुकसान वातनोमुत सादिक सोबन कोता नुकसान वातनो मीर कासिमन क्या कोर तम सात गो यह मरहलवार तम सात बगैर इंतखाबात आय कह लूक मतलब केयर टेकर चीफ मिनिस्टर बनाने कह रूद प्राइम मिनिस्टर ते अगर बख्शी गुलाम मोहम्मद कत करो तो इतकन रूद जम्मू कश्मीर सु खिता पे एक्सपेरिमेंट लोग गसने राम माधव यम रात इंटरव्यू दिवान अकिस नेशनल चैनल पे तम वो साफ जिस इंटरव्यू पन्निस प्रोग्रामस मज रात किस हो तमो वो तथ साफ कि यह अंदर अंदर खोखर गोमुत अस पे ज्यादा कर अस बिल यह सोन अस खारिज कर वो नसा हे मतलब दोबारा वापस यह कहें वो कुछ अस गसन भरोसा कस पे करो असल सवाल नसन यम ते सातन कह लीडर कुन ते स्टूडियोस मज सह चाहे लोकल चैनल पे नी सह नेशनल चैनल पे नी तुम वो मतलब कशर यम सात लेखन स्टार्ट करान सह लेको सत मतलब शुरुआत करान लेक तम यह वुचान कि सान माज कोर सान बेन सान लकट बच्चे युस आज स्कूल तिहुंद स्कूल मोबाइल मज तिहुंद कॉलेज मोबाइल अंदर अगर यह मोबाइल फोन वो एंड्रॉइड फोन आजकल प्रत अथस कित अत पे इस लैंग्वेज इस्तेमाल करान यह लैंग्वेज पान अक शीशिक पे सोन बुत हावान कि सोन जमीर क्युत वुच न माना कि मतलब यह वनो कि यम हसा तहरीक चलावान यम हसा असल लूक मसलन मिसाल दिम यम हसा मेन स्ट्रीम जमात हसा चलावान यम हसा असल हम करन कत तो लेक वसन यम करन कत तो लेक वसन आम इंसान अगर पन राय दी तो लेक वसन अगर इथे कन अकिस लेक आज रोजो चारा अत पे दिमो बह मिसाल तवे वन थोड़ा यो असुन अकिस जमानस मज अंदर बादशाह आसान अमिस बादशाह निश बागवान काम करान यह बागवान पन्ने हिसाब अत दो मजूर करान तो वुमरा गयस अतन काम करान अक दो सूज बादशाहन पन नफर दोपन है अत बागस वागस नजर वन सह वुच अत क्या बागवान कोर्मुत यम सात मे बाग वारिया नवात फलान वुच अम बादशाहन सोच ना बह दिमा नजरा यह बागवान कसा मेहनत करान अथ मज वुचन यह बागवान ब्रो काल यम सात अम थोमुत बादशाह कत फुर्सत यह रोज बागवान नजरा दिन बहर कैफ अम वुच बागवान तो यह गो अमिस बागवानस दोपन है बोजनाव सा खबर क्या खबर बागवान वोतुस दोपन अत पन गुरबत हिसाब कड़ान दो बादशाह गो परेशान दोपन चे बादशाह सुन बागवान छुक क्या परेशान या क्या गरीब चे बादशाह दिवान पन्ने खजान मज तनख्वाह चुका गरीब अम वो अहन आ पन्ने गुरबत हिसाब बस कोर मोल मे कोर जोरा यम नख वालने च वन मतलब और लूक सोचान कि यह बादशाह सुन बागवान अमिस निश कह तमें हैसियत हिसाब मे वहां नेथरमन कोरन हुंद मे ना तीजा सूरत कि बह पन कोर तथ अंदाजस नक वल कहें बहर कैफ बादशाहन कोर सोचा अम वो अमिस बागवानस दोपन गोड़ बोजस कत ऐ गई वरी 20 वरी 25 वरी 30 अस निश काम करान परवाह कहें यम कोर सान कोर वालोक पाने नख
یا جائے تے رشتہ پنہ مطلب رشتہ حساب پنہ ذات حساب کر پنہ طریقہ یہ رشتہ گنڈنچ کن جائے کوشش یم سات خاندر آسہ کرن یہ خاندر کرو اس مال خان سی اندر بہرکیف دہس گو تو گنڈوک یہ خاندر ام پتہ گژھان کٲم بادشاہن کوٚڑ اکھ حکم نامہ کہ یم سات یمن کورین خاطر اس یہ خاندرک دہ ات پہ اس دعوت ای دن کھلے عام اس یہ شہر یہ شہرک شہر یہ کھے یتن بت شہرس آو ڈنڈور ون کہ تھی یو سا ساری بادشاہ سند گھر ہسا چھو سال مگر خاندر باغوان سندن کورین ہند بہرکیف ساری حض آئے یم سات ساری ات سالس مز آئے چونکہ یہ بادشاہ سلامتن دعوت ہومز نیچرلی یہ دعوت آسہ واریاہ زیادہ بہتر بنائت تو بادشاہ یہ خیال تھاون کہ یہ بادشاہن دعوت کرمز نہ کہ باغوانن ات مز اخ وزیر وتھان یہ امس بادشاہس ونان بادشاہ سلامت ژے حظ کوٚرُتھ یہ سورُے کینٛہہ یہ حظ کوٚرُتھ ژےٚ واریاہ رُت مگر اکھ چیٖز حظ کٔرۍ زِ کٲم پانہٕ حظ روٗزِ باغس منٛز کُنہِ جایہِ ژوٗرِ بِہِتھ ییٚمہِ ساتن یم سالر بتہٕ کھٮ۪تھ نیرن اِہِنٛدۍ مطلب خیالات کیٛاہ آسن نیچرلی نیران نیران کرن یم سالر کتھ پانہٕ ؤنۍ ژٕ حظ بوٗزِ پننو کنو یم کیا رائے دین ژے متعلق یا امس باغوانس متعلق بادشاہن سوچ دپن ہے ییٚلہِ رائے مے بوزن چھ تیٚلہِ پزِ مےٚ یِمن تیُتھُے عزت کرُن أمۍ حظ کٔر کٲم اکھ اوس أمۍ یِمن سال تھومتٕے وۄنۍ دوٚپنکھ دوٚپُن ییٚمہِ ساتن حظ یِم لٲزِم دار پٔژھۍ یِن تٔمۍ ووٚن پننٮ۪ن یِمن وزیرن کہ یِمن دیٖزیو زٕ سۄن سٕنٛدۍ پونٛڈ اتھس کِتھ تاکہ یِم نیرن واریاہ خۄش گٔژھِتھ تہٕ بیٚیہِ کرن دۄہ خٲر ییٚمہِ ساتن حظ یہِ حظ چھُسو بہٕ تۄہہِ کٔشیٖرِ ہٕنٛز کتھ ونان یہِ بوٗزیو وارٕ اسُن تو ات پہ مزاق کرن تو گو پوز اسن چھُ امہِ موٗجوٗب یِوان کیونکہ اسہِ کٲشرٮ۪ن چھِ اکھ چیٖز عادت اگر کومیڈی کُنہِ جایہِ آسہِ اگر کانٛہہ مسخری یِتھ کرِ سٲری چھِ واریاہ اسُن لاگان بیٚیہِ چھِ واہ واہ تہِ واریاہ زیادٕ کران تتھ چھِ ویورشِپ تہِ واریاہ زیادٕ آسان یہ چھُ واریاہ بٔڑ کتھ نصیحت چھُ سمجھزیو ہو سکتا ہے تُہۍ ما یی سمجھس منٛز کہ پگاہ یُس سون بچہ ونکیٚنس مرگزارن اندر گژھان چھُ أمۍ سٕنٛز وتھ کوکُن آسہِ کپٲرۍ آسہِ اَسہِ کیٛاہ چھُ کرُن توے چھُسو بہٕ تۄہہِ دٔلیٖل بوزناوان بہرکیف ییٚمہِ ساتن بادشاہن یِمن سال کوٚر پانہٕ بیوٗٹھ یہِ کُلٮ۪ن ژھالہِ أکِس جایہِ ساروِیو کھیوٚو بتہٕ وتہٕ سۄنہٕ سٕنٛدۍ پونٛڈ تہِ رٔٹِکھ وۄنۍ درٛاے نیران نیران چھُ بادشاہ بوزان ظٲہرٕچ کتھ چھِ اگر أسۍ تہِ کُنہِ جایہِ گامس منٛز شہرس منٛز کُنہِ جایہِ سالس چھِ گژھان أسۍ چھِ آسان نفر 4-5 اِکوٹے چاہے محلس منٛز آسو یا کینٛہہ آسو یِتھے کٔنۍ چھِ پنٕنۍ پنٕنۍ گروپ آسان برادری چھِ آسان پکان یُسُے گروپ بتہٕ کھٮ۪تھ چھُ نیران سۄنہٕ سُنٛد پونٛڈ ہٮ۪تھ چھُ نیران یہِ چھُ کڑان بڑِ بٔڑ لیکھ پتہٕ چھُ ونان أمۍ اگر یوٗتاہ بتہٕ کھیوٚو یوٗتاہ سۄن دیُت یہِ کوٚر ہے اسہِ چھُنہٕ سمجھس منٛز یِوان اگر أمۍ علاوٕ أمۍ پونٛڈ 5 ایکسٹرا آسان دِتھ أمِس کیٛاہ فرقا پیٚیہِ ہے سۭتی لیکھ بیٛاکھ جماعتا چھِ یِوان سُہ چھُ دپان أمۍ باغوانن کیٛاہ چھُ تیوٗتاہ کوٚرمُت اکھ دیانٲیِن مگر لیکھ کٔڑِتھ چھِ ونان اکھ دیانٲیِن سۄن سٕنٛدۍ پونٛڈ 2 بیٚیہِ کٔرٕن یۄس داو داو پانہٕ تہِ آسہِ لوٗٹا کران بیٛاکھ جماعتا چھُ نیران سُہ چھُ دپان ہتا یارٕ سۄنس ہٕنٛدۍ 2 پونٛڈ ہتا اگرے 10 تہِ تھایہِ أمِس کُس فرق پیٚیہِ مگر اتھ سۭتۍ چھِ تِژھ لیکھ یُس أسۍ لٲزِمن ییٚتہِ کڑان چھِ کٲشِر چھِ کڑان یہِ لیکھ بہرکیف بادشاہ چھُ بوزان ییٚمہِ ساتہٕ أمۍ ووٚن ییٚمۍ شُکُر تہِ کوٚر اصل اوسُن کوٚرمُت ہے أمۍ بادشاہن کوٚر یوٗتاہ مگر سۭتۍ چھِس تیٖژاہ بٔڑ لیکھ کہ مطلب بہٕ ہٮ۪کہٕ نہٕ یہِ ٹی وی لینگویج منٛز استعمال کٔرِتھ کِہینۍ بادشاہ گوٚو زبردست پریشان تٔمۍ ووٚن پننِس وزیرس دوٚپنس ہے ژٕ وَن تہٕ باے میانہِ یہِ کیٛاہ دٔلیٖل مےٚ یوٗتاہ کینٛہہ اصل کوٚر مےٚ دوٚپ یہِ چھُ باغوان بِچور 20-25-30 ؤرین کرن مےٚ نِش کٲم وۄنۍ اگر پوٗرٕ شہرس مےٚ پرُژھ مےٚ دوٚپ أمِس تہِ روزِ عزت لُکن تہِ باسہِ نہ غریٖبن ہُنٛد چھُس بہٕ ہمدرد اس لیے اگر یِم بتہٕ پھوٚل تہِ کھٮ۪ن بیٚیہِ اگر یِمن سۄن سٕنٛدۍ 2 پونٛڈ تہِ میلن تہٕ یِہنٛز اقتصٲدی حالت تہِ گژھِ تھوڑا بہت بہتر مگر یُس یہِ لیکھٕ کٔڑِتھ یِمہٕ مطلب شُکُر تہِ چھُ کران لیکھٕ کٔڑِتھ تانہٕ تہِ چھِ دِوان لیکھٕ کٔڑِتھ باغوان سُنٛد ناو چھِ ہٮ۪وان لیکھٕ کٔڑِتھ ٲخرس بنہِ کیٛاہ مطلب یہِ کیٛاہ سورُے قصہٕ وزیر ووٚتھُس دوٚپُن ہے مےٚ حظ وَنیٛامے تَوَے ژٕ حظ بِہزِ کُلٮ۪ن ژھالہِ کُنہِ جایہِ ژٕ حظ بوٗززِ لوٗکھ کیٛاہ وَنان تاکہِ ژےٚ تٔری فِکرِ ژٕ چھُکھ بادشاہ ژٕ چھُکھ لُکن منٛز گژھان کینٛہہ ژےٚ تٔری فِکرِ لُکن ہُنٛد رُجحانا کیٛاہ چھُ ژٕ حظ چھُکھ اِتنی لُکن کران حکوٗمت یِم لوٗکھ کھٮ۪تھ تہِ لیکھ چھِ کڑان نہ کھٮ۪تھ تہِ لیکھ چھِ کڑان مطلب أسۍ چھِ کٲشِر
वनो सिंपली कुछ जाए वाजवान खेने खतर गसान बेहान एक त्राम पे खबर तो इतफाक करिवा ना करिवा यम सात त्राम पे बेहान 4 नफर बेहान 4 मज तुलान सह लागान हिस्स कर तथ पे एतराज आसान कहें यम सात लिफाफन सिनहन बरान तम सात एतराज कहें कम सुन छोट कम तुल तथ पे एतराज कहें घर शामनस खेनस पे एतराज कहें मगर यम यह वाजवान खियोमुत तम सज वागोई करनस मज पथ रोजान कहें गो त्राम पे बत इकवटे हेकान खेत पन्ने मतलब खतर लिफाफस मज यह सिनहन बरत पन्ने मतलब खतर मगर यम सात खुदा कुन शुक्र कर मौका तम सात शुक्र करा कहें यह कत गई सैनिस लीडरशिपस अगर बह तुम दलील बोजना बह तो हुट मुट दलील बोजना कहें वन मुद्दा तो मकसद यह कि सोन इस कौम तूता नाशुक्र कौम कि अगर अत कुन सात असल मौक आव कि करो कह रलित मिलित कत उमो दुत सह मसल ब्रो कुन पकने कहें अगर उमन यह बास्यो कि फलान नफर हेक काम करित अमिस दिसक न काम करने कहें अगर कह नफर ब्रो कुन आव वल बह दियानो तुह दरियावस तार तार दियान चटनस सुम दपनस यह बदबखत वनुक मकसद वनकस जम्मू कश्मीर अंदर वारिया बड़ मामलात यह हकीकत कि कह मसल तुम बैन अवी सतह पे हल तलब तुम जानन तुम बैन अवी ताकत चाहे सो हिंदुस्तान चाहे सो पाकिस्तान चाहे सो यस तुम गो लीडर वन गो तुम लीडर कंस मान खतर तैयार यह सोद साद कत बहुत टोक यह कत वनान क्योंकि अगर तुम कह अखा मोनमुत वन तान बह दपा अहन तुम मानस खतर तैयार कंस तस्लीम करने खतर तैयार क्या घर पत घर लीडर घर पत घर पन मर्जी चलावन वल लूक वो ये सनिस हालस गो ते गो वो सूझतो तुम फॉर एग्जाम्पल पन्निस मुस्तकबलस मुतलिक अगर कत करो मुस्तकबल सोन क्या दपो जंगा तम पे फान है पीनस सरसी त्रट मगर यम सात वन पीनस सरसी त्रट क्या पेस अहन नु खुदा सिंदिस मखलूकस मारन वोल कहन सनक अत त्रट गो अस कुन जाए यह पन्ने जाए खास कर बह लीडरन वनान यह सोचुन कि वनकस तुह ब्रोह कन वारिया चैलेंज मोन हसा 375 नसा तान अदालत तुह वापस दिवान कहें पार्लियामेंटस नश मत थो यह उम्मीद कहें अम पत तुह लुकन हज काम करने या लुकन हंद कह मसल वुचन लुकन ब्रोह कुन यून वनो हज तुह अगर ब्रोह कुन यू लूक तैयार तुम एक्सेप्ट करने खतर तुह वनो सोद साद बह वन आम कशर सज हैसियत कत तुह वनो न मंजूर कहें यम हसा चोर बदमाश अत जवाब 3 या 4% नफर यम कुन जाए मतलब उमन लीडरन नजदीक पकान यम सात नजदीक पक यमो तुल पन फायदा यमो बन पन घर तमो बन पन बच्चे तमो बनो पन प्रॉपर्टी तमो बनो सोरे कह 97% तबकह यह मज 30-40% सो आस बत खेत चाय चेत यह दरबारा कर सोरे कह कर लास्टस पे यम सात अम सज कत कर अत लेख कड़ित पान नेरा वापस गो यह रोजान पत न थो अम पन पान और तो न थोन योर वो चूंकि मज वनकस मिलियंस ऑफ मसल तिथ यथ मज जरूरत कि अनोक असल असल लूक यम मशवर दिन मशवर कम दिन अनोन कह इंटेलेक्चुअल अनोन कह एजुकेशनलिस्ट अनोन कह इकानमी मज बड़ माहिर तरीन नफर यह हाय है वत कि वरी 1.5 वरी हा गो लॉकडाउनस मज वह गे कह तिस वथा नीर ये पन दो कह सह हेको कर तथ खतर गो तैयार जहनी तौर तैयारी कत एक्सेप्ट कर वल अनोन असल असल काबिल तरीन नफर अनोन कह प्रोफेसर अनोन दपो है मास्टर खबर अमिस तगान कत कर कहें अनोन जनाब अली कुन जाए कह कुर्सी पे बिहित बड़ बोड़ अफसरा सह कर कथा दपो है यह कुस गो अमिस खबर कम यह खबर कम सुन एजेंट अम सज क्या कत बोजो अदस कंस बोजन वो क्या करो चीज पान वन कम सारी फेसबुक चलावान सारी व्हाट्सएप चलावान सारी आजकल ट्विटरस पे हालांकि कंसे यह पता इस ट्विटर तुम चलावान तुंदिस ट्विटरस इन कह सना कहें ट्विटर बिगेस्ट प्लेटफॉर्म ये तुम कत पन एड्रेस हूँ कर मगर बदकिस्मती यह तगान कंस लेखन अत मज लेखान तुम वागोई लेखान वो वन बह तुह बरादरी मज मशवरा सह गो यह कि अगर यह डिसाइड कर कि इन वोल पगह सोन क्युत दपो वल मरने खतर वल मरो अक पोज
تک کہیں شک کل نفسن ذائقۃ الموت مرن پرت کنس مگر اللہ تعالیٰ گژھِ سُہ موت دن یتھ منٛز عزت آسہِ اللہ تعالیٰ گژھِ سُہ زندگی تہِ دِنۍ یُس زندگی با عزت آسہِ سُہ زندگی تہِ چھُنہٕ کانٛہہ زندگی یتھ منٛز نہ انسانس مستقبل آسہِ نہ گرس منٛز بتہٕ آسہِ نہ بچن ہُنٛد مستقبل آسہِ نہ کُنہِ سکوٗل آسن نہ کُنہِ کالیج آسن اگر أسۍ COVID-19 منٛز تہِ چھِ وٕنکیٚنس وٕچھان گوٚو بچہِ تہِ چھِ وٕنکیٚس دربدری آلریڈی ٲسۍ أسۍ لاک ڈاونس منٛز وۄنۍ ییٚمہِ ساتہٕ ییٚتنس ایڈمنسٹریٹو فٲصلہٕ تہِ چھُ یِوان تُہۍ وٕچھِو گراوُنڈ زیٖروَس پٮ۪ٹھ چھُنہٕ بجہِ کامہِ ہٮ۪کان گٔژھِتھ کِہیٖنۍ کیونکہِ عوٲمی شموٗلیت ورٲے چھنہٕ کانٛہہ کٲم ہٮ۪کان گٔژھتھٕے عوٲمی شموٗلیت کرِ کُس بہٕ چھُس نہٕ تِمن نفرن ونان کہِ تُہۍ چھُو رہنما یِم پانے گرِ وتن تھوٚد پتہٕ نٮ۪بر کران کرٛٮ۪کھا ہیو بہٕ چھُسو جنابلی لیٖڈ کرنہٕ خٲطرٕ ولا بہٕ ہاوو کوٚت چھُ گژھُن چھُنہٕ کُنے اگر تُہۍ پنُن قلم پنُن ذہن پنٕنۍ زبان صحیح معنس منٛز درست کٔرِتھ نہ کہِ بادشاہ سُنٛد بتہٕ کھٮ۪تھ پتہٕ تٔمسٕے لیکھٕ کٔڑِتھ پتہٕ نہ شُکر کرُن تو شکر کرنس مز تہِ لیکھ کڑِتھ شکر کرُن گوٚو نہ آو سُہ شکرٕے مُجرا نہ آیہِ سُہ نہ شکرٕے مُجرا سُہ آو واگٲیی منٛز سورُے اگر أسۍ کانٛہہ تِژھ وتھا ہٮ۪کو کٔڑِتھ یُس وتھ صحیح معنن منٛز پگہہ سانٮ۪ن بچن ہُنٛد مستقبل ہٮ۪کہِ بنٲیِتھ سُہ وتھا یتھ منٛز أسۍ پگہہ اگر کانٛہہ لیٖڈرشپ نیران چھُ یُس پٔزی پٲٹھۍ جموں کشمیٖرس اندر أسۍ ونو خاص کر کٔشیٖرِ ہٕنٛز اگر کتھ کرو کٔشیٖرِ ہٕنٛدٮ۪ن لُکن کانٛہہ راحت ہٮ۪کہِ واتنٲیِتھ کٕم ہٮ۪کن واتنٲیِتھ کِتھ کٔنۍ ہٮ۪کن واتنٲیِتھ گرِ بیہنہٕ سۭتۍ اندِ نہٕ یِتھ کٔنن کہیٖنۍ پگہہ چھُ تۄہہِ وارٕ کارٕ پننِس کارس نیرُن COVID-19 لاک ڈاوُن تہِ گژھِ توٚت ختم آز ٲس یہِ افواہ تہِ خبر سکوٗل تہِ ما گژھن نَیہِ ہفتہٕ پٮ۪ٹھ نہٕ یَلہٕ پتہٕ کیاہ گژھِ مطلب یُس بچن ہُنٛد سُہ دٮ۪ماغ چھُ سُہ چھُ بالکل مُنڈٕ ہیوٗ گوٚمُت أتھۍ سۭتۍ نیٖتو تُہۍ جناب علی واریاہ لوٗکھ چھِ یِمن نہٕ بالکُلٕے بتہٕ گرس منٛز چھُ واریاہ لوٗکھ چھِ یِم پریشانہِ حال چھُ کٲنٛسہِ نِش چھُنہٕ تیُتھ گُزار روٗدمُت کِہیٖنۍ اَسہِ چھُ پانے اکھ أکِس اَتھٕ روٚٹ کرُن اَسہِ چھُ کوٗشِش کرٕنۍ یِم لیٖڈر وٕنکیٚس چھِکراونہٕ چھِ یِم آمٕتۍ یِمن تہِ پزِ کُنہِ جایہِ عقلہِ کٲم ہیٚنۍ یِمن تہِ چھُ کُنہِ جایہِ برونٛہہ کُن یُن اگر برونٛہہ کُن یِن تہِ پتہٕ چھِ سٲنۍ کٲم تِہنٛدِس ؤنمٕتِس پٮ۪ٹھ عمل کروا نہ کروا اگر أسۍ چھِ ونان کہِ یہِ کتھ ہسا چھِ یِم غلط ونان بجاے أسۍ کہِ لیکھٕ کڑوکھ أسۍ کیازِ لیکھو نہٕ سیوٚد أتھۍ وٹس ایپس پٮ۪ٹھ أتھۍ ٹویٖٹرس پٮ۪ٹھ أتھۍ فیس بُکس پٮ۪ٹھ أتھۍ انسٹاگرامس پٮ۪ٹھ یِمن کیازِ ونو نہٕ أسۍ کہِ یہِ کتھ حظ چھِو تُہۍ غلط ونان اتٮ۪ن اگر تُہۍ یہِ قدم تُلِو یہِ قدم حظ روزِ موزوٗن اتھ آسن بیٚیہِ لُکس 10 ساس وٕچھان تِم ونن نہ سا یہِ کتھ ؤنیا أمۍ صحیح کِنہٕ غلط ؤنِن یُس مشورٕ تہِ تُہُنٛد آسہِ گوٚو مشورٕ ورٲے نہ حظ چھُنہٕ انسان ہٮ۪کان پننہِ گرِ تہِ نیٖرِتھ مشورٕ ورٲے نہ حظ چھُنہٕ ہٮ۪کان انسان کانٛہہ تہِ زندگی ہٕنٛز کٲم کٔرِتھ فرمو نبی پاک صلی اللہ علیہ وسلمو کہِ اگر ہسا تۄہہِ مشورٕ کرنہٕ خٲطرٕ کٕہٕنۍ تہِ سمکھِ نہٕ تیٚلہِ گٔژھِو لبہِ نِش کھڑا اگر نہٕ لب تہِ تۄہہِ نِش ایویلیبل چھُ تیٚلہِ ؤلِو کلہٕ پٮ۪ٹھ ٹوٗپۍ یُس نہٕ آز کل أسۍ دِوٲنی چھُ تیٚلہِ کٔرِو ٹوپہِ سۭتۍ مشورٕ یعنی کہِ ییٖتِس کالس نہٕ أسۍ مشورٕ کرو کہِ اَسہِ کرُن کیاہ چھُ بخدا اتھ منٛز اندِ نہٕ کِہیٖنۍ أمۍ نہ اندنہٕ سۭتۍ یُس نۄقصان گژھان چھُ امہِ سۭتۍ نہ حظ چھُنہٕ پیٚوان کُنہِ مُلکس کانٛہہ فرق سٲری دِنہٕ بیان ہمدردی ہاونو سٲری وننو واریاہ کینٛہہ مگر یُس یہِ بچن ہُنٛد مستقبل تباہ گژھان چھُ یُس ییٚتہِ سٲنۍ اِکانمی ٹوٹل ختم گٔے یُس سون آیہِ روز پریشٲنی ہُنٛد ماحول چھُ تُہۍ وٕچھِو ہسپتال تہِ بٔرِتھ تُہۍ وٕچھِو گرن منٛز تہِ بٮ۪مار دٲری ییٖژاہ زیادٕ پریشٲنی ییٖژاہ زیادٕ 6 to 8 بچہِ چھُ اوترٕ پٮ۪ٹھ اگر أسۍ وٕچھو صرف یِتھ رٮ۪تس اندر 6 بچو کٔر خۄدکٔشی کیازِ کٔرٕکھ مطلب اہن حظ تِمن کیٛاہ تِمو اوسا مٔتۍ چومُت خۄدکٔشی کٔرٕکھ امہِ موٗجوٗب میانہِ حسابہٕ کہِ ذہنی طور آسن تیٖتیاہ پریشان گٔمٕتۍ کہِ یِمن پیٚو یوٗتاہ مطلب خطرناک فٲصلہٕ نیُن کہِ پننہِ زندگی مۄکلاو پانے یِم مٲلۍ مٲجۍ رٔچھمٕتۍ چھِ تِمن نِش تہِ کوٚرُکھ تِمن سۭتۍ تہِ کوٚرُکھ مشورٕ گوٚو کتہِ تانۍ چھِ أسۍ ذہنی طور تیٖتیاہ زیادٕ پریشان کہِ یِم پریشٲنی منٛز نیرنہٕ خٲطرٕ چھُ اکُے طٔریٖقہٕ کہِ أسۍ یِمو مشورٕ چہِ وتہِ پٮ۪ٹھ یہِ مشورٕ کِتھ کٔنۍ کرو أسۍ یہِ چھُ تۄہے تانۍ کیازِ بہٕ ہٮ۪کہٕ اکھ کتھ ؤنِتھ یہِ کتھ ہٮ۪کہِ 100% غلط تہِ ٲسِتھ کیونکہِ نہ چھُس بہٕ کانٛہہ فلاسفر نہ چھُس بہٕ کانٛہہ انٹلیکچُول نہ چھُس بہٕ کانٛہہ بیوروکریٹ نہ چھُس بہٕ بیٚیہِ کانٛہہ بہٕ چھُس اکھ سمپل اکھ اکہِ ٹی وی چینلہِ ہُنٛد ایڈیٹرا بِہِتھ برونٛہہ کِنۍ تۄہہِ برونٛہہ کِنۍ کتھ کران آز آسہٕ ییٚتہِ پگہہ آسہٕ نہٕ بہٕ ییٚتہِ کِہینۍ مگر تُہۍ چھُو روزُن تُہنٛدٮ۪ن بچن چھُ روزُن تُہۍ چھُو گرٕ پنٕنۍ بساوٕنۍ تُہۍ چھُو پنٕنۍ زندگی گُزارٕنۍ تُہنٛدٮ۪ن بچن ہُنٛد چھُ گژھِ مستقبل آسُن تُہنٛدٮ۪ن ماجٮ۪ن بیٚنٮ۪ن گژھِ کانٛہہ کُنہِ جایہِ کانٛہہ رِسپیکٹ آسُن یِمن گژھِ نہٕ پگہہ کانٛہہ سڑکہِ پٮ۪ٹھ ڈِرسپیکٹ کرُن گوٚو یِمن چیٖزن ییٚلہِ أسۍ سنو
تلے ہیکو اس اخ باحث باہوش قوم بنت یہ نا کہ بچ اگر اس ہندوستانس اندر وچو اس امریکہ اندر وچو اس چینس اندر وچو کن تہ ملکس اندر پرت کھانا نفر اختلاف تھاوان اختلافات ہیکن ہتھ بدی ساس بدی ٲسِتھ وچھس یہ پی ڈی پی نیشنل کانفرنس کانگریس بی جے پی دنیچہ جماعت یمن ہیکن ساس بدی اختلافات ٲسِتھ یہ اخ سُہ اختلاف یُس کرسی ہُنٛد اختلاف اس کُس اختلاف پانہٕ ؤنۍ قٲشرس تو قٲشرس کیا اختلاف گژھِ آسُن میانہِ حساب گژھِ نہٕ کانٛہہ اختلافٕے آسُن ہاں اگر اسہِ باسان چھُ کہ یم ہسا چھِ اختلٲفی بیان دِوان یا مطلب تِم کتھٕ چھِ کران یم نہٕ زٔمیٖنس پٮ۪ٹھ کُنہِ جایہِ ہیٚکن لوٗبِتھ تہٕ شوٗبِتھ کِہیٖنۍ کٲم آسہِ کُنہِ جایہِ گژھان اگر نلکس کُنہِ جایہِ آب چھُ گوٚمُت اوٗرۍ چھُ گوٚمُت سڑک کُنہِ جایہِ ؤسِتھ آیہِ اوٗرۍ چھِ ؤسِتھ گٔمٕژ کانٛہہ نیوٗکھ کُنہِ جایہِ تُلِتھ تہٕ اوٗرۍ چھُکھ نیوٗمُت گوٚو ییٚلہِ نہٕ کانٛہہ کتھٕے کرن وول بٕتھِ چھُ پتہ ییٚمِس یہِ خۄش گژھِ تہِ کرِ اس لیے چھُسو بہٕ تۄہہِ وَنان کہ کووِڈ-19 منٛز یِتھ کٔنۍ تۄہہِ لاک ڈاونس دوران اکھ پنُن سٹاٹس پٮ۪ٹھ اکھ سُہ مشترکہٕ طریقہٕ ہایو کہ فلٲنِس گرس چھُنہٕ بتہٕ کہِ ژھۄپہٕ دم گٔژھِتھ ٲسِو گژھان تٔمِس ٲسِو یِوان مدد کٔرِتھ یِتھے کٔنۍ آز تہِ اگر کانٛہہ کٲنٛسہِ وٕچھان چھُ کہ ہے أمِس چھُنہٕ گُزارٕ کِہیٖنۍ مطلب اگر پانس نِش ہتھٕے آسٮ۪س 50 تُلِتھ ژھۄپہٕ دم کٔرِتھ توتہِ ژھٕنٮ۪س پِلنٲیِتھ دپہِ ہے نہ أمۍ سُنٛد گرٕ تہِ گژھِ چلُن یِتھے کٔنۍ چھُ اسہِ چھُنہٕ گرے یٲتۍ یِم زٕ گرٕ چلاوٕنۍ کینٛہہ اسہِ چھُ پوٗرٕ کٔشیٖر چلاوٕنۍ کیازِ یم سٲنۍ نٔے بچہِ چھِ یُس یہِ سٲنۍ نوٚو جنریشن چھِ یہِ جنریشن چھِ انتہٲیی دباوس اندر پگہہ گژھِ نہٕ خۄداے رٔچھِنۍ روزِ قیامت یِہے یُس یہِ جنریشن چھِ یہِ گژھِ نہٕ اسہِ نالس تھپ کٔرِتھ پرژھٕنۍ کہ ہتا تۄہہِ کٔمۍ ٲسِو زیٹھٕ بنٲومٕتۍ اکھ تھٲیِو أسۍ تُہۍ گرن منٛز بنٛد کٔرِتھ نہ تھٲیِو پرنس لایق نہ تھٲیِو کُنہِ کار کرنس لایق تُہۍ بنٲیِو أسۍ موزوٗر نتیٖجہٕ درٛاو یہِ کہ اسہِ گٔے سُہ صوٗرت حال کہ بِہٲرۍ چھِ یِوان بارِ تتہِ پٮ۪ٹھ ییٚتہِ چھِ سٮ۪کہِ بٲٹۍ ہٮ۪تھ کھسان 5 پۄہرن بہٕ خۄدا بہٕ اگر پوٚز بوٗزِو سون بچہِ ہیٚکہِ نہٕ توٚملس 2 کِلوٗ ہٮ۪تھ 5 پۄہرن کھٔسِتھ کِہیٖنۍ سون یُس یہِ بچہِ چھُ یہِ چھُ وٕنکیٚس ذہنی طور انتہٲیی منتشر اگر أسۍ پننس أزکِس بچس کٲنٛسہِ ونو نا 5 کِلوٗ توٚمُل ان بازرٕ بہٕ خۄدا نہ حظ ہیٚکو نہٕ أنِتھ کِہیٖنۍ وۄنۍ اگر گژھِ تہِ سُہ گژھِ زبردستی زن تہِ آسہِ تٔمِس اللہ تعالیٰ رٔچھِنۍ زبردست پٔتۍ کِنۍ کانٛہہ پریشر بازرٕ پٮ۪ٹھ نہٕ گرٕ تانۍ اگر تٔمِس بازر ٹوٹل مطلب أسۍ ہیٚکو ؤنِتھ 100 میٖٹر دوٗر آسہِ 5 تھکھ دِی سُہ وتہِ یہ تھوٚکمُت یہ بچہِ یہ تھوٚکمُت امہِ موٗجوٗب کہ یہِ چھُنہٕ ہٮ۪کان تُلِتھ کِہیٖنۍ یہِ چھُ أنٛدرٕ ٹوٹل کھۄکھُر گوٚمُت أمِس نہ چھُ ذہن کٲم کران نہ چھُ أمِس پنُن صحت کٲم کران نہ چھُ یہِ کُنہِ اندٕ بیدار پگہہ رٹہِ خۄداے روزِ ٲخرتس پٮ۪ٹھ کہ یہِ قوم یُس چھُ یہِ بنووُن تۄہہِ موزوٗر وقت چھُ وٕنکیٚنس کہ أسۍ دِمو اکھ ہٮ۪ن اکھ پننٮ۪ن یِمن لیڈرن تہِ پننٮ۪ن یِمن لُکن تہِ یِم پٔزی پٲٹھۍ نہٕ برونٛہہ کُن ہٮ۪کن پٔکِتھ تِم صاحبِ ثروٗرت لوٗکھ تہِ یِم یِمن پینڈمِک حالتن منٛز واریاہن گرن ہٮ۪کن چلٲیِتھ تہِ یِم دورٕ منٛز تہِ نیرو أسۍ اگر تھوڑا بہت اسہِ پنُن پان لاچٲریو نِش تہٕ بٮ۪ماریو نِش بچاوُن چھُ پنٕنۍ لینگویج پزِ اسہِ بدلاوٕنۍ یُس پونٛسہٕ أسۍ وٕنکیٚس 2G یس پٮ۪ٹھ 4G یس پٮ۪ٹھ خرچہٕ کرنٕچ کتھ چھِ کران 4G یِچ کتھ چھِ وتھان سٲری چھِ گژھان تھوٚد ؤتھۍ وقتٕچ ضوٚرتھ چھِ بہٕ چھُس نہٕ ونان ضوٚرتھ چھُنہٕ کِہیٖنۍ بہٕ خۄدا چھُسو بہٕ تۄہہِ بڑٕ ایٖماندٲری سۭتۍ ونان کہ کاش یہِ 4G ییٚمہِ ساتہٕ اسہِ نِش اوس بہٕ چھُس ییٚمہِ ساتٕچ کتھ کران یِم چھِنہ آز فیس بُکس لیکھان کہ پگہہ ہسا گژھِ ریسٹور مےٚ چھِنہٕ گژھان یِم ریسٹور گژھنہٕ سۭتۍ نہ گژھنہٕ سۭتۍ چھِنہٕ پیٚوان فرق کٕہٕنۍ افسوس چھُم گژھان اَمہِ سۭتۍ کہ پونٛسہٕ چھُم دِتمٕتۍ 4G یِکۍ مگر چلاوان چھُس 2G اگر یِہے 4G 2G أسۍ اکھ أکِس مشورٕ دِتھ اکھ أکۍ سٕنٛز مدد کٔرِتھ مطلب اکھ أکِس نِش کِتابہٕ چھِنہٕ وٕنکیٚس پرنس موقعہٕ یِوان کِہیٖنۍ سکوٗل گژھنس چھُنہٕ یِوان موقعہٕ کِہیٖنۍ اکھ أکِس سۭتۍ سُہ کنورسیشنا کرو یتھ منٛز أسۍ ہیٚچھو کینٛہہ تتھ پٮ۪ٹھ اگر اسہِ صرف آسہِ ہے کوٚرمُت شاید ما آسو أسۍ تہِ کُنہِ جایہِ وٕنکیٚنس کُنہِ باشعوٗر تہٕ زِندٕ قومس منٛز مُجرا مگر چوٗنٛکہِ أسۍ کٔرِکھ مُڈٕ ٹوٹل أسۍ چھِ آسان ٹوٹل تِم چیٖز وٕچھان فیس بُکس پٮ۪ٹھ یوٗٹیوٗبس پٮ۪ٹھ باقی ویب سایٹن پٮ۪ٹھ خاص کر آج کے بچے جو ہیں یہ تھاؤ بڑے ایمانداری سے تۄہہِ ؤنِتھ کہ اپنے بچوں پہ تھوڑی سی نظر رکھیے آپ کے بچے جو کچھ پورے رات کمروں میں بیٹھ کر کے دیکھ رہے ہیں شاید صحت افزا چیزیں نہیں دے رہے بچوں کو بے شک برا لگے گا مگر ایمانداری سۭتۍ چھُسو بہٕ تۄہہِ ونان کہ یُس یہِ پونٛسہٕ تہٕ یُس یہِ یِہُنٛد فزِک دۄشوے چیٖز اتھ منٛز ضایع چھُ گژھان یہِ چھُ انسانس گمراہ کران اور یہی چیز جو ہے یہے چھُ پگہہ لیکھٕ کڑناوان یہے چیز چھُ پگہہ برداشت نہ کرُن تھاوناوان آز کرو بہٕ تۄہہِ گزٲرش کیونکہ آج میں کسی بھی طریقے سے اس شاہد بخاری کے موڈ میں نہیں ہوں جو KTV اردو پہ آ کے آپ کو بڑی کسی خبر سے باخبر کرے گا یا کسی چیز پہ انالیسس کرے گا میں انالیسس آج نہیں کر رہا ہوں بڑے ایمانداری سۭتۍ چھُسو بہٕ تۄہہِ ونان کہ اگر میٲنۍ یہِ کتھ تَگیو بوزٕنۍ یہِ چھُ وٕنکیٚنس وقت
پنن پان سمجھاونس پنن پان سرنس تو سوچنس اگر تہ باسان چھت کہ تہندن دماغن مز کانٛہہ تِژھ کتھ یم سۭتۍ کشیر رُت ہیٚکہِ گٔژھِتھ خدا راہ پنٕنۍ سجیشن دیزیو مگر لیکو رُستٕے. یہ الگ سی بات ہے کہ کئی لوگ ہیں جن کو میری بات بہت کڑوی لگے گی. یہ الگ سی بات ہے بہت سارے ایسے لوگ ہوں گے جن کو یہ لگے گا کہ بڑا اس کو کیا چٹی ہے کہ یہ آ کے ہمیں نصیحتیں مار رہا ہے. میں کوئی آپ کو نصیحت نہیں کر رہا ہوں, میں آپ کو ایک مشورہ دے رہا ہوں, اور یہ مشورہ بھی میرے دماغ میں ایسے ہی بیٹھے بیٹھے آ گیا. میں کسی نیوز ایٹم کے لیے اسٹوڈیو کے اندر آنے والا تھا اور نیوز ایٹم بھی آج کی انہی افواہوں پہ تھا جس میں یہ بتایا جا رہا تھا کہ 10 تاریخ کو پتہ نہیں کیا ہو جائے گا. آدھے کہہ رہے تھے 4G آ رہا ہے, آدھے کہہ رہے تھے 35 سے 370 کو واپس دے رہے ہیں, آدھے یہ خیال کر رہے تھے کہ یہاں پر کوئی طوفان آنے والا ہے. ان طوفانوں کو جب آنا ہوگا کسی کو تو وہ ہم دیکھ لیں گے, کیونکہ ہم کشمیری ہمیشہ طوفان ہی دیکھتے آئے ہیں. بہرکیف آج میں اتنا ہی کہوں گا, اور کشمیری میں نے جو یہ بات کی, مجھے پتا ہے کہ میرا ویور جو ہے وہ باہر کا بھی ہو سکتا ہے, وہ دوسرے کسی ملک کا بھی ہو سکتا ہے, وہ بھی دیکھ کر کے سمجھنا چاہیے تھا. لیکن آج کل ہر چیز کا ٹرانسلیٹ ہو جاتا ہے. بیٹر ہے میری ان باتوں کو ٹرانسلیٹ کر لیجئے آپ دماغ کے اندر, اور یہ سوچ لیجئے کہ اگر ہم نے اپنی سرزمین کو, اپنی قوم کو کچھ دینا ہے تو ایک کنسٹرکٹیو مائنڈ کے ساتھ, ایک ابیوزنگ لینگویج کے سٹائل کو چھوڑ کے جو ہم نے اختیار کیا ہوا ہے اس کو ختم کرنے کے بعد اگر ہم ایک انوویٹیو سٹائل میں آ جاتے ہیں تو ذرا نم ہو تو یہ مٹی بہت زرخیز ہے. ساتھی اپنا بہت بہت خیال رکھیے گا. ہمیں دیجیے آج کے شمارے سے اجازت. خدا حافظ.